بہٕ چھُس کِچنَس منٛز، موج تہِ چھِ۔ اورٕ آو گامُک نفر اکھ ناٹہٕ پھوٚل ہٮ۪تھ۔ بہٕ درٛاوُس نٮ۪بر، مےٚ روٚٹ ناٹہٕ پھوٚل۔ روٚٹُم نا ناٹہٕ پھوٚل؟ مےٚ روٚٹ، وۄنۍ کَتہِ تھاوٕ؟ دوٚپُن، یہِ چھا موج ٹھیٖک؟ مےٚ ووٚنُس، اہن حظ، سٲری ٹھیٖک، الحمدللہ۔ دوٚپُن، یہِ چھا مول ٹھیٖک؟ مےٚ ووٚنُس، اہن حظ۔ تِم کَتہِ چھِ؟ مےٚ ووٚنُس، حظ، مول چھُ اوٗرۍ تہٕ موج چھِ۔ دوٚپُن، وَلہٕ بہٕ کَرٕ مُلاقاتھا۔ دوٚپُن، مےٚ کَر۔ مےٚ ووٚنُس، کیٛاہ مُلاقات؟ ژےٚ نا اِجازت، ژٕ کیٛاہ مُلاقات کَرَکھ؟ نیر حظ، وَلہٕ حظ بیٚہہ یورٕ تہٕ وَلہٕ بہٕ بیٚہمَے تہٕ چاے کَپا چَمو أنٛدرٕ کَنۍ کِچنَس منٛز۔ دوٚپُن، ہے، وَلہٕ حظ، مےٚ چھِ سۄ پَنٕنۍ کوٗر چھِ۔ مےٚ ووٚنُس، کیٛاہ کوٗر؟ کِژھ کوٗر؟ کِژھ کوٗر؟ میٛٲنۍ موج کَتہِ گٔے پھلٲنۍ بُزرگَس کوٗر؟ یہِ بَناوٕ تۄہہِ دیٖنَس ژۄچہِ۔ یُس گامَس منٛز آسان، ییٚمِس نہٕ گَرِ دِوان چایہِ، سُہ آسان گامَس نَژان سیٚدیو کٲنٛسہِ گَرَس۔ سٲنۍ موج چھِ دَپان، وَلہٕ حظ چےٚ سانی چاے۔ حرام چھُ حرام کٲنٛسہِ غٲر محرمَس پنٛنِس کِچنَس منٛز بیٚہنہٕ دیُن۔ وۄنۍ دٔلیٖل تہٕ دیٖن چھُ یوٗت سختی، یہ دین ہے۔ فلا تخضعن بالقول۔ غٲر محرمس سۭتۍ نرمی سان تہٕ محبتہٕ سان کتھ کرنس تہِ چھُنہٕ اجازت، تہٕ وۄنۍ کتہِ گوٚو بیٚہنس اجازت؟ مےٚ دوٚپُس، وَلہٕ حظ، یہِ حظ چھُ غلط۔ ژٕ بیٚہہ ییٚتہِ کمرس منٛز، أسۍ اَنو ژےٚ چاے۔ اگر ژےٚ چاے چھِ یا مٲلِس سۭتۍ چھِ مُلاقات کرُن، سُہ یِن اورٕ، مگر کِچنس منٛز نہٕ۔ تٔمۍ نہٕ مون، مےٚ تہِ مون نہٕ۔ سُہ درٛاو نٮ۪بر، دوٚپُن، ہے، ییٚتِکۍ مولوی چھِ گٔمٕتۍ خراب، یہِ گوٚوا دیٖن؟